السلام علیکم سر۔ وعلیکم السلام۔ سر، چھِو حظ ٹھیٖک؟ اہن حظ، خۄش پٲٹھۍ، خۄش پٲٹھۍ۔ سر، تۄہہِ چھُو مُبارک، کمٕے ٹایم چھُ گوٚمُت۔ آ، سلامت، سلامت۔ اَمہِ برونٛٹھ اوس ییٚتہِ بدل صاحب، سُہ، تِم آسن گٔمٕتۍ حظ۔ آ، تِم حظ گٔے، تِم حظ گٔے۔ ؤنۍتو کیٛاہ دٔلیٖل؟ سر، عرض چھُ یِتھ کٲٹھۍ حظ سر، اَسہِ چھِ سخ حظ پریشٲنی گژھان، سخ حظ، سخ پریشٲنی۔ کَمِچ؟ پریشٲنی چھِ یُس یہِ کۄلہٕ چھِ، یِم حظ چھِ سخ گندگی۔ گندگی چھِ لُکھ ترٛاوان یِمن کۄلن منٛز، ڈایپر چھِ چھکان، ژھۄٹھ چھِ ترٛاوان یِمن منٛز۔ تُہۍ وٕچھِو بۄنہٕ کۭتیٛاہ لُکھ چھِ آب چٮ۪وان۔ یہِ آب چھُ سورُے موٚکُر حظ گژھان، انفیکشن تیٚلہِ، بیٚیہِ چھُ گۄناہ حظ۔ تہٕ سر، أسۍ چھِ پریشان اَمہِ موٗجوٗب، اَتھ کٔرۍتو کینٛہہ کنٹرول۔ نہ، ژٕ وَن تہٕ مےٚ، یہِ ترٛاوان کُس ژھۄٹھ؟ یہِ کُس ترٛاوان؟ نہ، تُہۍ لُکھ ترٛاوان۔ نہ حظ سر، حقیٖقت حظ چھِ، أسی حظ چھِ ترٛاوان، لُکھٕے حظ چھِ ترٛاوان۔ مگر سر، تۄہہِ چھُو نا مُلٲزِم یِمن کۄلن ڈیوٹی؟ تۄہہِ چھُو نا کُنہِ جایہِ مُلٲزِم ڈیوٹی؟ کم سے کم اگر تُہُنٛد سر، اگر تُہُنٛد مُلٲزِم کُنہِ جایہِ ڈیوٹی چھُ، أمِس چھُنا خیال تھاوُن اَتھ کۄلہِ منٛز کٔمۍ ژھُن یہِ ژھۄٹھ۔ اگر آن سپاٹ رَٹہِ نفرَس زِ کۄلہِ منٛز ژھُنُکھ ژھۄٹھ، تٔمِس پٮ۪ٹھ کٔرِو قونوٗنی کاروٲیی سر۔ تُہۍ کیٛازِ چھِو بِہِتھ؟ وۄنۍ گژھِ قونوٗنی کاروٲیی، وۄنۍ گژھِ قونوٗنی کاروٲیی زبردست پٲٹھۍ، تہٕ تُہۍ نیٖرِو۔ سر، اَسہِ چھِ تُہٕنٛدۍ حظ سر، اَمہِ برونٛٹھ تہِ ٲسۍ واریاہ افسر، مگر کٲنٛسہِ تُل نہٕ پُرسان۔ تُہٕنٛدۍ چھِ اَسہِ سخ تعریٖف حظ بوٗزمٕتۍ سر۔ بہٕ چھُس گُلۍ زٕ گٔنٛڈِتھ تۄہہِ وَنان کہِ یِم کۄلہٕ، یِمن تھٲیتو خیال، خاص کر پننٮ۪ن یِم مُلٲزِم تۄہہِ یِمن جایَن چھِو تھٲومٕتۍ، یِمن ؤنۍتو، خیال ٲسِو تھاوان۔ اگر ژھۄٹھ کانٛہہ ژھٕنان چھُ، أسی چھِ ژھٕنان، اگر بہٕ چھُس ژھٕنان یا بدل کانٛہہ چھُ ژھٕنان، مگر کم سے کم کنٹرول کرنکھ، تِمن پٮ۪ٹھ کٔرِن حظ قونوٗنی کاروٲیی۔ وۄنۍ کرو قونوٗنی کاروٲیی۔ یہِ چھِنہ مےٚ ایپلِکیشن آمٕژ، یِم چھِ 10 گام، 30 گام آب چٮ۪وان۔ یہِ حظ چھُ واریاہ، واریاہ علاقہٕ حظ۔ تہٕ نیٖرِو تُہۍ خۄدایَس حوالہٕ، تہٕ بہٕ کرٕ یہِ دۄہَس منٛزٕے کاروٲیی۔ یَپٲرۍ حظ، اللہ تعالیٰ کرِ وۄنۍ رُت، یہِ حظ کٔرۍزیو، یہِ حظ چھُ اَہم، تُہۍ وٕچھِو یہِ آب کوٗتاہ پاک گوٚژھ آسُن۔ اِنشاء اللہ الرحمٰن ایٖماندار افسر، بہٕ کوٚرہَس پانٛژن جایَن تہِ ٹرانسفر أتھۍ پٮ۪ٹھ، کیٛازِ مےٚ چھُ پٮ۪وان پَتہٕ سسپینڈ آرڈر کَڑُن یِمَن۔ تہٕ اس لیے کَرٕ بہٕ یہِ کاروٲیی 24 گٲنٛٹَن اندر اندر۔ چلو سر، ٹھیٖک چھُ۔ تیٚلہِ چھا سر اِجازت؟ نیٖرِو، نیٖرِو تُہۍ، نیٖرِو۔ السلام علیکم سر۔ تَلے غفار صٲب، تَلے غفار صٲب، یوٗرۍ یہِ۔ ؤنِو حظ سر۔ ژےٚ کَتہِ چھے ڈیوٹی؟ مےٚ حظ چھِ نالے گرٛمتِس، بیٚیہِ حظ بُمنہِ تہٕ بیٚیہِ حظ وِشوِ۔ اچھا۔ بیٚیہِ حظ چھُس ٹونٛگرِ۔ اہن، ییٚتہِ یِمے، یہِ کیٛاہ ایپلِکیشن ییٖژ چھِ، یِمے 30 گام بۄنہٕ آب چٮ۪وان، یہِ آب چھُو گنٛدٕ کوٚرمُت، تُہۍ چھِو نا خیال کران یہِ یِمن لُکن ما واتہِ اَمہِ سۭتۍ تکلیٖف؟ نہ حظ، أسۍ چھِ دۄہے کران کۄلہٕ حظ صاف۔ اَسہِ چھُ فی کۄلہِ پٮ۪وان ہفتس منٛز اکھ اکھ دۄہ یۄس زن صفٲیی چھِ پٮ۪وان کرٕنۍ۔ نہ حظ، بیٚیہِ چھِ یہِ گنٛدگی ترٛاوان یِمے لُکھ، یِمے دِوان ایپلِکیشن۔ ترٛاو نا، اَتھے کَرٕ بہٕ کاروٲیی، اَتھے کَرٕ بہٕ کاروٲیی۔ یِم ڈایپر پایپر کیٛازِ چھِ آسان کۄلَن منٛز، موم جام، ژھۄٹھ وغیرہ وغیرہ۔ تَلے نیر، بہٕ نیرٕ یہِ ہسا یہِ۔ نہ حظ، تُہۍ دِیِو حظ اکھ دۄہ اَسہِ سۭتۍ، بیٚیہِ یِمے بہٕ درٛاس۔ ایپلِکیشن چھِ ترٛاوان تِمے حظ چھِ۔ نیر، کَر ڈرایورَس، کَڑ گٲڑۍ، کَڑ گٲڑۍ۔ نیر، بہٕ دِمہٕ آز پانہٕ نظر۔ بہٕ دِمے پانے آز یِمن جاگہن نظر، یِمن کۄلن پۄلن۔ بوٗزتھا؟ پَکھ سا وۄستا، کر سا جلدی۔ ژورن کۄلن دِژ مےٚ نظر، ژۄشوَے چھِ ناصاف، ژۄشوٕنی کۄلن چھِ گنٛدگی۔ ؤنِو حظ سر، أسۍ دِمو بیٚیِس کۄلہِ تہِ حظ دِمو نظر، یہِ حظ چھِ واریاہ صاف آسان۔ یِم حظ چھِ کالہٕ صُبحَس ترٛاوان ژھۄٹھ یہِ۔ کَرن تہِ کیٛاہ سا یِم مُلٲزِم آسان؟ نہ، مُلٲزمَس چھُنہ خیال کَرُن۔ نہ حظ، اَکھ دۄہ چھُ یِوان ہفتَس منٛز۔ تُہۍ نظر دِ ہُہ۔ ہے، ہمشیرا لوٚت اَتنی۔ تَلہٕ سا ہمشیرا، ژٕ یہِ اَکھ مِنَٹ یوٗرۍ۔ ہے، ہمشیرا لوٚت اَکھ مِنَٹ حظ، یہِ یور صاحب چھُ آلو کران۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ حظ؟ یہِ کیٛاہ اوسُے ژےٚ یہِ اَتھَس کٮ۪تھ یہِ ٹھیلہٕ، یہِ کوٚت ژھُنُتھ ژےٚ؟ کِہیٖنۍ نہ حظ، مےٚ نَے اوس کِہیٖنۍ اَتھَس، ؤنِو کیٛاہ اوس؟ ہے، کیٛاہ مےٚ چھَکھا ژٕ؟ بہٕ چھُس اَکھ افسر اَکھ، مےٚ چھَکھا ژٕ؟ ہَتہٕ حظ، نہ حظ، مےٚ مہٕ کٔرِو ظُلُم۔ تَلہٕ غفار صٲب، ژٕ دِ نظر۔ مےٚ نہ حظ اوس کِہیٖنۍ۔ تَلہٕ ژٕ دِ نظر۔ تۄہہِ چھُو مےٚ ذِمہٕ کَرُن، مےٚ کیٛاہ اوس اَتھَس منٛز؟ نہ، وٕنۍ نَنہِ نہ، وٕنۍ نَنہِ نہ، وٕنۍ نَنہِ نہ پوٚز تہٕ اَپُز۔ یہِ حظ سر، یَتھ منٛز ڈایپر ترٛٲومٕتۍ چھِ حظ، واریاہ ژھۄٹھ ترٛٲومٕتۍ۔ وَل ژٕ، وَل ژٕ غفار صٲبا یوٗرۍ، وَل ژٕ، وَل ژٕ۔ تَتھ حظ اوس کَمٕے پیوٗنٛت کھنٛڈ، مےٚ نہ حظ ژوٚل نہٕ زیادٕ، یہِ حظ اوس اوٚڑ۔ تۄہہِ چھُو نا خوفِ خۄدا تہِ گژھان؟ بۄنہٕ چھِ 30 گام یہِ آب چٮ۪وان۔ گۄڈٕنیتھٕے چھُ یہِ ایٖمانٕچ کمزوٗری گژھان۔ ہے، گۄناہ چھُ زبردست۔ وۄنۍ چھَکھ ژٕ لٔڈیٖز، نتہٕ دِمہٕ ہا بہٕ سُہ FIR، یَلہٕ گژھِ ہَکھ نہٕ کینٛہہ۔ آیندٕ کٔرۍ زِ نہٕ یِژھ غلطی کینٛہہ۔ خبر کتہِ ہن مُلٲزمن آیہِ آز بیٚیہِ شامت، مگر بہانہٕ گژھٮ۪کھ تُہُنٛدُے یہِ گنٛدگی کرنہٕ۔ نیر وۄنۍ ییٚتہِ۔ اے عرفان۔ صٲب، تَلہٕ ژٕ یوٗرۍ، یِمَن پانٛژَن شٮ۪ن نفرَن بَناو ییٚتہِ سسپینڈ آرڈر۔ آ، دٔستی۔